بیٚیہِ شیٖنہٕ کمیٹی طرفہٕ 5 برٛانٛز، 2 رۄپیہِ۔ آز چھِ شیٚیِم نمبر، رینک نمبر 5 شختی منٛز لڑکن ہُنٛد پروگرام آمُت آیوجِت کرنہٕ، یتھ منٛز زن شری بی ایل شرناگر جی چھِ، ارناے جی چھِ، باقٕے تہِ چھِ آمٕتۍ یور۔ بہٕ چھُس پرٛارتھنا کران پی کے رینا صٲبَس، تِم یِن یوکُن، تِم کرن ییٚتٮ۪ن لڑکن مُتعلِق پرچار۔ پی کے رینا صٲب۔ سادر پرنام۔ कार्यक्रम शुरू करने ब्रोंह् करٕ بہٕ परम आदरणीय श्रीमान भूषण लाल शरणागत जी गुजारिश, विनम्र प्रार्थना कि تِم کرن وَنُن۔ श्रीमान भूषण लाल जी शरणागत। اَسہِ درمیان چھِ اکھ اَسہِ سُہ، از کرٕ بہٕ تِہنٛدِ باپتھ وٲرڈ استعمال، مہاتما۔ یِہنٛدِس وننس پٮ۪ٹھ، یِہنٛدِس پریاسس پٮ۪ٹھ از گۄڈٕنِکہِ لٹہِ ماتا للیشوری ہُنٛد پرکاش اتسو مناونہٕ یِوان چھُ۔ وُنیُک تام ہسٹری چھِ کہِ ینہٕ لل تھل پیٚیہِ، تنہٕ پٮ۪ٹھ از تام منوو نہٕ کٲنٛسہِ کٲشِرِ بٹن للہِ ہُنٛد یہِ پرکاش اتسو۔ پریاس کوٚر شریمان شرناگت جی، مگر یتھ منٛز چھُ آیوجن کوٚر، تمہِ خٲطرٕ چھُ شرے گژھان ابھیلاش جی۔ ابھیلاش جی پھیٖر گرٕ پتہٕ گرٕ، آشرم پتہٕ آشرم یہِ وننہٕ خٲطرٕ کہِ أسۍ ہسا کرہو ماتا للیشوری ہُنٛد پرکاش اتسو مناوہو أسۍ۔ بدری ناتھ ابھیلاش جی چھُس بہٕ وِنمر پرارتھنا کران کہِ تِم اَنن یوٚتَتھ تشریف۔ بدری ناتھ ابھیلاش کو باندھ کے رکھتے ہیں اور آدمی اپنے آپ کو بھول جاتا ہے۔ ضرور سنیے گا آج۔ اَسہِ چھُ مُمکِن اَتٮ۪تھ یہِ وٕنکیٚنَس یَتھ یِمو بُنیٲدی یِم زَن یِم وٕنکیٚنَس پربندھک کمیٹی چھِ، یِم چھِ یِمَن، تِمو چھِ ییٚمِکۍ مُکھیہ اتِتھی رمیش ہانگلو جی، یِم زَن ریڈیو شارداہٕکۍ ڈائریکٹر چھِ، بہٕ کرٕ تِمن وِنمر پرارتھنا کہِ تِم اَنن یوٚتَن تشریف۔ تۄہہِ آسِوٕ بہٕ چھُس شاید گۄڈٕنِکۍ لَٹہِ یا برٛونٛہہ ریڈیو شارداہ۔ یِم چھِ أسۍ یِم سٲری کٲشِر کمیونٹی مرہون منت کہِ یِمو بنوو سُہ ریڈیو شاردا، ییٚمہِ سۭتۍ سون ہندو کلچر، ییٚمہِ سۭتۍ سٲنۍ بٔٹِل زِندٕ روٗدۍ، یِم گٔے رمیش ہانگلو جی۔ بہٕ کرٕ جے ایل کال صٲبس، یِم زن ییٚتِکۍ ییٚمہِ کمیٹی ہٕنٛدۍ، یِم زن ییٚتہِ وٕنکیٚنس اَسہِ یتھ منٛز یتھ شِو مندرس منٛز بِہِتھ چھِ، یِہِنٛدۍ چھِ سٮ۪ٹھاہ شُکُر گُزار کہِ یِمو دیُت اَسہِ جاے، یِمو دیُت اَسہِ شرف وٕنکیٚنس یہِ پرکاش اتسو مناونہٕ خٲطرٕ۔ اَسہِ چھِ واریاہ یِم زَن اَسہِ وۄنۍ بھجن بوٗزوٕ تۄہہِ، یِم چھِ شری نارائن پریوارٕکۍ سدسیہ، یِمَن چھُ میانہِ طرفہٕ شت شت نمن۔ اَسہِ چھِ ہری کیرتن ستسنگ آشرمٕکۍ تہِ ییٚتہِ پنٕنۍ پریوارٕکۍ سدسیہ، تِمَن تہِ چھِ میانہِ طرفہٕ شت شت نمن۔ اَسہِ چھُ بیٛاکھ ستسنگ بھون، ستسنگ کیرتنُک اَکھ سنگٹھن گولہٕ آلو، تَمِکۍ تہِ چھِ ییٚتہِ سدسیہ موجوٗد، تِمَن تہِ کَرو أسۍ سادر پرنام۔ یِم چھِ، چاہے اَسہِ شری نارائن پریوار چھُ یا ہری کیرتن ستسنگ چھُ یا لول آلو چھُ، یِمو واتنوو گرٕ گرٕ بٔٹلہِ ہُنٛد پیغام، بٔٹِل زِندٕ تھاونہٕ خٲطرٕ چھُ یِہُنٛد پریاس کینٛہہ۔ یِہِنٛدۍ چھِ سٮ۪ٹھاہ آبھار ویکت کران، خاص کر ییٚلہِ زن شری نارائن پریوارس منٛز چھُ آدرنیہ، پرم آدرنیہ بھوشن لال شرناگت جی آسان، تو پھر ہم بھول نہیں پائیں گے۔ شاید یہ ہم پر احسان ہوگا ان کا ہمیشہ، جس کو ہم کبھی، یہ رِن ہے، قرضہ ہے جو ہم کبھی نہیں چکا پائیں۔ آز چھُ اَسہِ پرکاش اتسو ماتا للیشوری۔ نیچے بیٹھ بیٹا، نیچے بیٹھ۔ پننِس پانس پرٛژھو سوال، کوتاہ چھِ زانان تٔمِس للیشوری مُتعلق، یۄس سٲنِس ہندو سماجس منٛز، سٲنِس کٲشرِس بٹہٕ قومس منٛز شاید گۄڈٕنِچ سادگی ٲس، دیوی ٲس، بھگؤتی ہُنٛد اوتار اوس۔ یِتھ پٲٹھۍ تُہۍ گرِ بچس سوال چھِو پرٛژھان، تٔمۍ سٕنٛدٮ۪ن سٹڈیٖزن مُتعلق پانس پرٛژھِو، لنگیشوری مُتعلق کۭژاہ زانکٲری چھِ تۄہہِ؟ شاید آسہِ یہِ تۄہہِ زٔمیٖنٕچ آواز، سۄ کورِ چھِ تۄہہِ، اپنے آپ کی زمین کی آواز آپ کو پوچھے گی کہ آپ کچھ نہیں جانتے ہیں للیشوری کا۔ ہم کچھ نہیں جانتے۔ بہٕ وَنہٕ آپ ہیٚکو تُہۍ کہِ أسۍ ما چھِ، میں شرناگت جی، بھوشن، یہ ابھیلاشا جی، یہ کار صاحب، کچھ نہیں جانتے۔ جاننُک مادھیم چھُ اَسہِ ریڈیو شاردا۔ مےٚ چھُنہٕ باسان وُنیُک تام تہِ قصوٗروار چھِ سٲنۍ رایٹرز، سٲنۍ پویٹس، سٲنۍ دھرم گُروٗ۔ بہٕ وَنہٕ، اَسہِ چھِ سٲنِس گرس منٛز چھِ جنتری، جنتری پٮ۪ٹھ چھُ لیکھِتھ تمام مہاتماہن ہٕنٛز جینتی، تمام بھاون ہٕنٛز سوٗچی چھِ۔ تہٕ پرٛٮ۪تھ کُنہِ جایہِ چھِ ؤرۍ ؤرۍیَس چھِ ییٚتہِ ہَتہٕ بٔدۍ ہَوَن چھِ یِوان کرنہٕ۔ مگر آز تام کیٛازِ آو نہٕ أمِس ماتا للیشوری ہُنٛد جنم دِوس مناونہٕ؟ أمۍ سٕنٛدِس مُتعلق کیٛازِ آو نہٕ کانٛہہ ہَوَن کرنہٕ؟ اکھ کانٛہہ آشرم کیٛازِ آو نہٕ؟ اگر گنپت گڑھ ییٚتہِ، کورِ چھِ پتہٕ کورِ آشرم چھِ، أمۍ سٕنٛدِس ناوَس پٮ۪ٹھ کیٛازِ چھُنہٕ کانٛہہ آشرم؟ خٲر، دیر آیے درست آیے۔ ابھیلاشا جی ہُنٛد انیشیٹو، شرناگت جی سُنٛد چھُس آشیرواد حٲصِل، کمیونٹی ہُنٛد چھُس آشیرواد حٲصِل، ریڈیو شاردا چھُس پٮ۪ٹھٕ ساہِتَس تۄہہِ دیُتُس پَنُن پلیٹ فارم۔ وٕنکیٚنَس أزیُک دۄہ چھُ گنگہٕ ٲتھٕر، تہٕ آز چھُ تمام جٔمِس منٛز۔ تُہۍ کٔرِو یقیٖن کہِ یہِ ابھیلاش جی چھُ تمام آشرمن منٛز یہِ پنٕنۍ دستار ہٮ۪تھ، پنٕنۍ ٹوٗپۍ ہٮ۪تھ یِوان گوٚمُت یہِ وننہٕ خٲطرٕ کہِ اَسہِ چھُ للیشوری ہُنٛد دۄہ منٲوِتھ۔ نمسکار تۄہہِ سارنٕے۔ خبر تۄہہِ آسیا یاد، واریاہ کال گوٚو، ییٚتی اوس، ییٚتھۍ مندرس منٛز، ییٚتھۍ جایہِ کیٖرتن۔ پرم آدرنی ابھیلاش صٲب تہِ ٲسۍ تَمہِ ساتہٕ یِوان۔ ییٚتی ووٚتھ یہِ پَرُس لَگہِ، ییٚتی ووٚتھ یہِ سارنٕے سنکلپ۔ اور یِمو ووٚن کہِ سٲری آشرم چھِ، مندر چھِ، سارنٕے ہُنٛد جنم اوترن دِوس سنتن ہُنٛد چھُ یِوان مناونہٕ، نِروان دِوس چھُ یِوان مناونہٕ، مگر اکھ سنت ہسا چھِ یۄس سٮ۪ٹھاہ تھدِ پایہِ سنت، تٔمۍ سُنٛد کیٛازِ چھُنہٕ؟ سۄ ہسا چھِ ماتا للیشوری۔ اور سٲری گٔے روٗزتھٕے، چھِ تہِ نہٕ پٔزۍ پٲٹھۍ، اوسُے نہٕ کُنہِ جایہِ کِہیٖنۍ، مناونٕے چھُنہٕ کانٛہہ۔ اور ییٚتہِ کوٚر اَسہِ تَمہِ ساتہٕ یہِ سنکلپ ساروٕے، یِم تہِ ییٚتٮ۪تھ بِہِتھ ٲسۍ، اور مندر کمیٹی یِم زَن ییٚتہِ چھِ شِو شکتی ہِنٛدۍ سٲری مہانُبھاو، یِم تہِ، یِم چھِ بھکتی ییٚتہِ سٲری، تُہۍ تہِ چھِو سٲری بھکت ییٚتہِ۔ سٮ۪ٹھاہ پرٛیم چھُ تۄہہِ بھگوان سُنٛد، تیٚلی چھِ ییٚتہِ دۄہَے دۄہَے کیٖرتن گژھان، ستسنگ گژھان، کتھایہِ گژھان۔ تَمہِ ساتہٕ دیُت ساروٕے ساتھ اکھ کہِ ییٚمہِ ساتہٕ أمِس گۄڈٕنیُک وۄنۍ بُتھِ بۄہرٕ ووت یِیہِ، ییٚتہِ پٮ۪ٹھ کرو یہِ شروٗع، سُہ ہسا مناوو أسۍ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ جایہِ پٮ۪ٹھ۔ مگر گنگوتری ٲس یِہوٚے جگتی، یِہوٚے لین نمبر 5 شِو مندر، ییٚتی گنگا دھارا پٔچ بنٛد۔ یِہوٚے گنگا دھارا پھٔہلیو وٕنکیٚس سٲرسٕے، نہ کیول جوٚمِس منٛز، بلکہِ آوُٹ سایڈ جموں تہِ، واریاہن جاین منٛز چھُ وٕنکیٚن آز یہِ دۄہ مناونہٕ یِوان۔ اور یہِ چھِ سۄے چنگاری یۄس پھٔہلے سٲرسٕے۔ پریاس چھُ ابھیلاش صٲب۔ پانٛژھ چھِ تۄہہِ سارنٕے۔ اور یہِ ووٚن یِمو پوٚز کہِ شاردا ریڈیو چھُ وٕنکیٚن اَسہِ بوٚڑ بارٕ اکھ سہارا۔ پرم آدرنی ہنگل صٲب یِم چھِ اَتھ پٮ۪ٹھ وٕنکیٚن چلاوان۔ یِم چھِ ہر مُمکِن پریاس کران کہِ سون سماج یَتھ منٛز کینٛہہ یہِ کینٛہہ ترٛٹی چھِ، سۄ گٔژھ پتہ لگٕنۍ سارنٕے، تاکہِ بُتھِ گژھِ ہے سُہ ٹھیٖک۔ اس لیے چھِ کُنہِ ساتہٕ أسۍ وَنان، بَٹہٕ چھِنہٕ ماننٕے یورُک کینٛہہ، تِم چھِنہٕ بوزنٕے، کیٛاہ وَنو وۄنۍ؟ مگر آز باسیو اَسہِ کہِ نہ، تِژھ کَتھ تہِ چھَنہٕ کِہیٖنۍ۔ ییٚلہِ أسۍ کَرو پریاس، ییٚلہِ أسۍ محنت کَرو، کیٛازِ بوزَن نہٕ؟ آز بوٗز ساروٕے۔ آز بوٗز ساروٕے، تیٚلی آو یہِ دۄہ ہر جایہِ مَناونہٕ، ییٚلہِ ساروِیو فالو کوٚر۔ اس لیے تیوٗت تہِ چھُنہٕ کینٛہہ، پریاس کرنہِ گژھِ نیرُن کانٛژھا بُتھِ، پتہٕ چھِ پکان سٲری بُتھِ۔ اس لیے چھُ یہِ دۄہ پاوَن سٮ۪ٹھاہ پرم دۄہ۔ آز گٔے شروٗعات یَتھ، بُتھِ بُتھِ نیرَن اَتھ روٗٹس، بُتھِ بُتھِ نیرَن نٔوۍ نٔوۍ اَتھ کہِ کُنہِ جایہِ آسہِ وارٕ کارٕ اَمیُک تیٖرتھ ستھل تہِ بَنہِ أمۍ سُنٛد، کینٛہہ نَتہٕ کینٛہہ تہٕ بَنہِ کُنہِ نَتہٕ کُنہِ جایہِ، بُتھِ نیرَن اَتھ واریاہ۔ سُہ گژھِ وقتَس پٮ۪ٹھ۔ لل دٮ۪د، أسۍ چھِ کٔشیٖرِ ہِنٛدۍ۔ لل دٮ۪د تہِ ٲس نہٕ کُنہِ بیٚیہِ نیٚبرِم کینٛہہ۔ یہِ تہِ ٲس سانہِ کٔشیٖرِ ہِنٛز موج۔ اور یہِ چھِ پونٛپرٕچ، پونٛپرَس نِش چھِ گام اَکھ، تٔتی ٲس زامٕژ۔ أمِس اوس شروٗع، کٲنٛسہِ چھُ نا جنم جات آسان۔ یِتھ کٔنۍ پرہلاد جی مہاراجس اوس جنم جات بُتھی بھگوانس کُن نارائن۔ سُہ ییٚلہِ ترٛووُکھ یِمن ہرنیاکشن، دوٚپنَس، گٔژھِو، بہٕ ترٛٲوہو یِمن گُرو اَتھ منٛز کہِ أمِس ہیٚچھنٲیِو اَتہِ کینٛہہ۔ شٮ۪ن ڈبن تھٲوِتھ أمِس گُروٗ سُہ ہیٚچھناونہٕ خٲطرٕ۔ تِمن تھوٚو پٔہر سٔرِتھ، یہِ تہِ نارائن ناو آسہِ ہٮ۪وان، ہٮ۪س نہٕ سُہ۔ تۄہہِ دِمو دنٛڈ یِیِو تۄہہِ دِنہٕ۔ مگر پرہلاد جی مہاراجس ٲس جنم جات بُتھی بھگوان سُنٛد۔ کینٛژن دیُتمے تورے آلو، کینٛژن رٔٹٕنۍ نالو، کینٛژن مَس چٮ۪تھ أسۍ لٔگۍ تالو، کینٛژن پھٔٹمٕتۍ گٔے۔ اَتھ کیٛاہ وٕچھِ تٔمۍ تیٚلہِ ووٚنمُت تٔمۍ ماجہِ بَدُل۔ تی اوس پرہلاد جیَس، کینٛژن اوس تورکُے یہِ زیٖر۔ تِمے چھِ وٕنکٮ۪ن سنت مہانُبھاو بنان، یِم بٔڑۍ بٔڑۍ سنت، تِمن چھِ پٔتِم کرمٕے تِتھی آسان۔ پرہلاد جیَس ٲس جنم جات بُدھی تِژھٕے، سُہ اوس نارائن سُنٛدُے، سُہ اوس نہٕ یورٕچ کتھ کٕہٕنۍ تہِ مانان، سُہ اوس تِمن تی ونان نارائن چھُ۔ یِتھے کٔنۍ ٲس أمِس ماجہِ بھگؤتی تہِ جنم جات پٮ۪ٹھے شِوس کُن، یہِ اوس دَپان، سُے چھُ مےٚ لارُن، سُے چھُ مےٚ ژھارُن، اومکار پٮ۪ٹھ کٔرٕن یاترا پنٕنۍ۔ اَکُے اومکار یُس نابہِ دَرے، ہُمبٕے برٛہمانڈ سُے۔ یِم واک چھِ أمۍ سٕنٛدۍ مہتوپوٗرن واک، سورُے چھُ یِمنٕے منٛز۔ کٲنٛسہِ چھُنہٕ کینٛہہ ضروٗرتھٕے پَرُن، اگر سُہ یِم واک پَرِ، تٔمِس نیرِ تَمی منٛز سورُے۔ تی تھٔدۍ چھِ یِم تہٕ جان پرکاش چھِ یِم۔ اور اَتھ منٛز یِموٕے عادتَے، یِموٕے سوٚن، یِموٕے ٹھٔہرُن پَنُن پان، اَنِتھ ترٛٲوِتھ نٮ۪تھٕے بوسُن، تَوَے لَلہِ مےٚ پرٛووُن پَرمَس۔ اومکار پٮ۪ٹھَے کٔرٕن یاترا، کہِ یِموٕے چھُ موٗلادھار۔ اَتی پٮ۪ٹھ ہسا کٔر مےٚ یاترا شروٗع تہٕ مےٚ روٚٹ سُہ بھگوان تہٕ اَدَے پرٛوو مےٚ سُہ پرم دھام پرم۔ وۄنۍ چھُ یہِ بوٚڑ دۄہ اَسہِ منوو آز، کوٚر اَسہِ شروٗعات اَتھ۔ مگر یہِ ما چھُ وۄنۍ یُتُے یوت، ییٚتہِ تھایہِ پٔہرا کوٚر کِرتنا، پَتہٕ کھیوٚو پرشادا تہٕ درٛاے، تہِ چھُنہٕ۔ اَتہِ چھُ وٕچھُن یِم مہانُبھاو درٛاے، بہٕ چھُس دۄہَے کَتھ تٔتھۍ پٮ۪ٹھ زیادٕ زور دِوان ہر جایہِ، کہِ یِم زَن یِم مہان سنت ٲسۍ، یِمو کیٛاہ ٲس جیٖونی، کیٛاہ ٲس یِم؟ یِمو کِتھ کٔنۍ مٲر یہِ گَتھ پَنٕنۍ؟ کیٛاہ أسۍ تہِ ہٮ۪کہٕ ہا نا تَتھ وَتہِ پٮ۪ٹھ پٔکِتھ؟ یہِ تِمو ووٚن، تَتھ پٮ۪ٹھ چھُ پَکُن، سُہ چھُ پنٛنِس جیٖونَس منٛز اَنُن۔ تِمَن واقعہٕ چھِنہٕ پَرنی یوت، تِم چھِ جیٖونَس منٛز اَنُن۔ تِمَن پٮ۪ٹھ چھُ عمل کَرٕنۍ، یِتھ کٔنۍ گیٖتا جی بھگوانَن ؤنۍ۔ گیٖتا دَپان، اَسہِ ہسا پوٚر سٲرٕے، اَتہِ مۄکلٲو، اَسہِ ہسا پوٚر سورُے گیٖتا جی، اَرداوَے اَتہِ، وۄنۍ چھُنہٕ کِہیٖنۍ ضوٚرَتھ۔ پَتہٕ اگر پرٛژھوکھ تَس، یَتھ سلوکَس منٛز ژٕ کیٛاہ چھُ اَتھ منٛز بھگوان وَنان، تہِ چھَنہٕ پَتہ۔ یا عملہِ منٛز تہِ چھُنہٕ سُہ کِہیٖنۍ، مگر عملہِ منٛز چھُ بٔڑ کَتھ۔ اس لیے چھُ اَتھ منٛز أمۍ سٕنٛزِ ماتایہِ ہِنٛدِ دۄہ مَناونُک چھُ یِہوٚے بوٚڑ بارٕ مقصد کہِ أمۍ سٕنٛز یِم واک چھِ، أمۍ کَتہِ پٮ۪ٹھ کٔر یہِ یاترا شروٗع، أسۍ ہٮ۪کو نا کٔرِتھ؟ أسۍ تہِ ہٮ۪کو کٔرِتھ۔ کوٚت تام وٲژ، کِتھ کٔنۍ وٲژ، کیٛاہ روٚٹُن، کیٛاہ چھِ یِمَن واقعن منٛز وَنان، یہِ چھُ پَرُن۔ تیٚلی واتو أسۍ تہِ مُقامَس پٮ۪ٹھ، تَتھ مُقامَس، تَتھ پرم دھامَس، ییٚتہِ پٮ۪ٹھ نہٕ واپَس بیٚیہِ چھُ یُن پٮ۪وان۔ تہٕ تی چھُ پرم لکشہِ۔ لکشہِ چھُ سُے، اَسہِ گوٚژھ سُے آنند میلُن، سُے پرمانند، ییٚتہِ پٮ۪ٹھ نہٕ واپَس پیٚیہِ ہے یُن۔ اس لیے ٲس یہِ لل دٮ۪د جنم جات بُدھی ٲس أمِس بس بھگوان سۭتۍ۔ پتہٕ کوٚرُکھ أمِس خانٛدر تہِ تَتہِ أکِس نوجوانَس سۭتۍ، تہٕ سُہ تہِ خانٛدر کٔرِتھ تہِ روٗز یہِ برٛہمچارِنی۔ کیٛازِ أمِس اوس سُے، أمِس اوس بھگوانَس کُنُے لَے۔ مگر اَکھ وِچِتر گھٹنا ٲس أمۍ سٕنٛدِس جیٖونَس گَرَس منٛز۔ وٕچھو، یِم اکثر وٕچھ اَسہِ، یِم تہِ سنت آے، یِمَن چھِ لیکھمٕتۍ تہِ واریاہ۔ وٕنیُک تام یہِ تہِ آے، یا تہٕ اوس نہٕ گَرُک سٮ۪زر یِمَن، یا تہٕ اوس سماجُک یِمَن گژھان مُشکِل، کینٛہہ نَتہٕ کینٛہہ اوس۔ أمِس ٲس پنٕنۍ ہش، پنُن مرتھا، یِم نہٕ أمِس ساتھ ٲسۍ۔ یِم ٲسۍ نہٕ أمِس سۭتۍ کینٛہہ، مگر یہِ کُنی زٔنۍ بِچٲر اوس لڑان پڑاو پکان اَتھ یاترایہِ پٮ۪ٹھ۔ مےٚ چھُ شِو رَٹُن، مےٚ چھُ بھگوان رَٹُن ییٚتہِ جنمَس منٛز، بس مےٚ چھُ کلیان کَرُن، نہ کیول پانَس، بلکہِ سٲرسٕے دُنیاہَس چھُ مےٚ کلیان کَرُن، سٲرسٕے سنسارَس چھُ مےٚ کلیان کَرُن۔ أمِس ٲس یہِ ہش شامنَس بَتہٕ دِوان، تَتھ تَل ٲس کَنہِ پَلہٕ ہنا اَکھ لۄکٹٕے تھاوان، پٮ۪ٹھٕ ٲس واجہِ پٮ۪ٹھ اوس وۄنۍ یا کَنٮ۪ن اَتھ پٮ۪ٹھ ٲس تھاوان، پٮ۪ٹھٕ ٲسٕس بَتہٕ پھٔلۍ کینٛہہ تھاوان۔ ژوٗرِ ژوٗرِ۔ میون مہراز تہِ گوٚژھ نہٕ وٕچھُن، ییٚلہِ أمۍ سُنٛد مول تہٕ باب تہِ گوٚژھ نہٕ وٕچھُن یہِ کِہیٖنۍ۔ تٔمِس گٔژھ نہٕ پَتہ لَگٕنۍ۔ مگر أمِس گٔژھ یہِ پَتہ لَگٕنۍ کہِ اَتھ چھُ بَتہٕ واریاہ پٮ۪ٹھ، یِم سٲنۍ مٔہۍ چھِ یوٗتاہ بَتہٕ کھٮ۪وان۔ وٕچھِو، کیٛاہ ٲس تَمہِ ساتہٕ تہِ طوٗفان۔ یہِ وٕچھِو، یہِ کِژھ مہان شکتی ٲس۔ یی چھُ کَرُن۔ مہان شکتی ٲس یِژھ، یہِ ٲس بِچٲر کھٮ۪وان تِم بَتہٕ پھٔلۍ کٔژ تانٮ۪تھ ٲسۍ آسان معموٗلی تَتھ فاقے تہِ ٲس روزان۔ پَتہٕ ٲس یِہوٚے کاجہِ وَٹھ یہِ کَنہِ پَلہٕ ہن لۄکٕٹ، یہِ ٲس چھَلان صاف کٔرِتھ۔ أمِس ہَشہِ ٲس بیٚیہِ تھاوان اَندَر کُن، یہِ ٲس سوال کران۔ یہِ کۭژاہ چھِ؟ ہے، وٕچھِو تُہۍ، وَدُن چھُ یِوان أچھَن۔ کہِ بیٛاکھ تُلہِ ہے شور، ہے، یہِ کیٛاہ چھُ مےٚ تھوٚومُت؟ طوٗفان وۄتھِ ہے تَتھ گَرَس، ستیاناش گژھِ ہے تَتہِ، تَتہِ گژھِ ہے مہابھارت۔ مگر نہ، یہِ ماتا کۭژاہ وِلکشن ناری ٲس، کۭژاہ شکتی ٲس أمِس منٛز۔ یہِ ٲس یہِ کَنہِ پَلہٕ ہن چھَلان بیٚیہِ، ہَشہِ کَران حوالہٕ، بیٚیہِ اوسُس بیٚیہِ دِوان، تاکہِ ہیٚرِ بَبَس گٔژھ نہٕ پَتہ لَگٕنۍ، یہِ گھٹنا گٔژھ نہٕ کٲنٛسی پَتہ لَگٕنۍ، یہِ کیٛاہ چھُ گژھان۔ یہِ اوس وٮ۪تراوُن، وٮ۪تراوُن چھُ ہیٚچھُن۔ گرن منٛز تہِ چھُ ہیٚچھُن وٮ۪تراوُن۔ نتہٕ وۄتھن دۄہس ہتھ لڑایہِ، مگر وٮ۪تراوُن چھُ ہیٚچھُن۔ اَتھ چھُ ماتر شکتی پٮ۪ٹھٕے دارمدار۔ اس لیے زیادٕ سمے گوٚو سٮ۪ٹھاہ، آز گوٚو واریاہ دیر، تہٕ سمے ہٮ۪مو نہٕ بہٕ کینٛہہ۔ مےٚ چھُ یُتُے بس کہِ أتھۍ پٮ۪ٹھ پکو أسۍ، أزیُک دۄہ مناوُن چھُ تی کہِ أتھۍ پٮ۪ٹھ پکو أسۍ۔ یِم تٔمۍ واقعہٕ چھِ ؤنۍمٕتۍ، تِم لل وتھ، تِمن منٛز وٕچھو کوتاہ گیان چھُ بٔرِتھ۔ تٔمۍ کِتھ کٔنۍ کٔر یہِ یاترا شروٗع، أسۍ تہِ کرہو تِتھَے کٔنۍ۔ یَو اَسہِ تہِ کرِ ہے بھگوان ییٚتہِ جنمس۔ للویشوری ٲس اَن پڑھ، کُنہِ سکوٗلس گٔے، مگر بھگوت گیتا تہِ ؤنۍ، شِو لیٖلا تہِ ؤنۍ، شِو مہاپُران تہِ ووٚن۔ ییٚلہِ نہٕ پَرُن توٚگُس، تیٚلہِ کیٛازِ ووٚنُن؟ تیٚلہِ کَتہِ ووٚن؟ ییٚلہِ نہٕ سکوٗلٕے گٔے، تیٚلہِ کٔمۍ ہیٚچھنٲو؟ تٔمِس دیُت بھگوان کرشنن تہِ درشن، تٔمِس اوس بھگوان شِون تہِ درشن دیُتمُت۔ اَن پڑھ ٲسِتھ اگر تٔمۍ تیٖتۍ واکھ لیکھۍ، اگر تٔمِس دیوی ہُنٛد درجہٕ میوٗل، سٲنۍ ماتر شکتی چھِ قۄدرَس نِش۔ یہِ کیٛازِ ہیٚکہِ نہٕ اکھ لۄکٕٹ لۄکٕٹ للیشوری سٲنِس گرس منٛز؟ سُریندر جی، انور صٲب سمجھاوان گۄڈٕنیتھٕے کہِ سانہِ کمیونٹی منٛز چھِ واریاہ یِمن پٮ۪ٹھ یہِ ذمہٕ دٲری عٲیِد ٲس سپدان کہِ ماتا للیشوری ہُنٛد دۄہ گوٚژھ میٲنۍ پاے آسُن مناونہٕ یِوان۔ مگر سٲنۍ تِم اِنسان یِم زَن سانہِ مذہبٕکۍ وٕنکیٚنَس یِمن اَتھِ کُنٛز تھٲومٕژ چھِ، چھا پانے رٔٹکھا کِنہٕ کٲنٛسہِ حوالہٕ کٔرٕکھ، تِم چھِ یا شِوراتری دۄہ اظہار گژھان کہِ شِوراتری کر چھو، پگاہ آز چھوا کِنہٕ پگاہ، دھرم ستم آز چھوا کِنہٕ پگاہ، ووٹ ترٛٲیوا کِنہٕ نہ ترٛٲیِو۔ مگر یہِ للیشوری ہُنٛد زانٛہہ آو نہٕ تِمن زانٛہہ خیالس منٛز کہِ اَتھ مُتعلق تہِ کرہاو أسۍ کانٛہہ کُنہِ ساتہٕ چِنتن۔ مطلب لٔگِتھ بَڑٕ ہارڈ ؤرک کران۔ یہِ گژھِ ہٮ۪وان کم زیادٕ قرضہٕ پتھر برونٛہہ کُن۔ نہ چھِ مارکیٹ ؤرکر ییٚتہِ کران سٲری یوٚت واتان یوٚت وٲتۍ۔ ییٚتہِ چھِ ماتایہِ زیادٕ مہراہ اَہم باب شام ستسنگ کران۔ شِو برہما چھِ سٲرسٕے شکتی لگ بگ۔ پتہٕ کوٚر اَسہِ مہراہ أسۍ گٔے زیادَے پَہَن حوصلہٕ۔ ماتا للیشوری۔ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ کٔشیٖرِ منٛز بَٹَے بَٹہٕ ٲسۍ۔ مگر فارِنرس ٲسۍ، نیٚبرِمٮ۪ن مُلکَن ہٕنٛدۍ ٲسۍ تِم اِنسان گۄڈٕ یِمو لَلہِ ہِنٛدۍ واکھ جمع کٔرۍ۔ کٲشُر بَٹہٕ اَکھ وِدوان، سٮ۪ٹھاہ تھدِ پایُک اِنٹلیکچُوَل بَٹہٕ۔ مگر فارِنرس آیہِ گۄڈٕ یِمو لَلہِ ہِنٛدۍ واکھ جمع۔ سر، اگر اجازت آسہِ، سر، گۄڈٕنیُک اوس اکھ برٹش فارِنر مارک ایملسٹاین، تٔمۍ کٔرۍ 60 واکھ لَلہِ ہِنٛدۍ جمع گۄڈٕ، for the first time. George ابراہیم اوس بیٛاکھ، تٔمۍ کٔرۍ 71 واکھ لَلہِ ہِنٛدۍ جمع۔ وِدوان کٲشُر بَٹہٕ، وِدوان کٲشُر بَٹہٕ۔ بیٛاکھ آو رِچٲرڈ ٹیمپل، تٔمۍ کٔرۍ 100 واکھ للیشوری ہِنٛدۍ جواب۔ أمِس اِنٹلیکچُوَل بَٹَس ٲس نہٕ کوٗتاہ فُرصت اَتھ کُن سَمنَس۔ مگر بَٹہٕ تہِ آیہِ واریاہ۔ تِمو تہِ لیوٗکھ۔ تَمہِ پَتہٕ سوامی بھاسکر راجدھانَن لیکھۍ، تٔمۍ کٔرۍ 600 واکھ ٹرٛانسلیٹ۔ لکشمن کاک اوس بیٛاکھ اَسہِ اِنٹلیکچُوَل، تٔمۍ کٔرۍ 100 واکھ پَتہٕ، گۄڈٕ ہُمو پَتہٕ۔ تَمہِ پَتہٕ آو ماسٹر آفتاب کول وانچوٗ، تٔمۍ کٔرۍ 200 واکھ ٹرٛانسلیٹ اردوٗ، ہِندی تہٕ انگریزیَس منٛز۔ پَتہٕ آو آنند کول وانزے، تٔمۍ تہِ کٔرۍ واریاہ واکھ ٹرٛانسلیٹ۔ پَتہٕ آو گوپی ناتھ، یہِ اوس کرٛالہٕ کھنٛڈ روزان، تٔمۍ کٔرۍ 250 واکھ ٹرٛانسلیٹ۔ حال حالٕے آیہِ 1990 تہٕ 1999 منٛز زٕ کِتابہٕ۔ اکھ لیٖچھ نیٖل کنٹھ پوترون، بیٛاکھ لیٖچھ بی این سوپوریَن 1999 منٛز۔ یِم چھِ اَسہِ نِش موٗجوٗد۔ کِتاب چھِ، ٹرٛانسلیشن چھُ، مگر مُسلمانن ووٚن، للہِ ہیوٚت ننگے نَژُن تہٕ بَٹن کٔرٕس تھپھ۔ بَٹن تہِ ووٚن تی، للہِ ہیوٚت ننگے نَژُن۔ أمِس اِنٹلیکچُوَل بَٹس پیوٚو فِکرِ بورن۔ کنٹراڈکٹ کوٚر نہٕ بَٹن۔ اگر أمِس سٕنٛدِس مذہبس، اگر سٲنِس دھرمس پٮ۪ٹھ کٲنٛسہِ چپاتھ ترٛٲو، اَسہِ دیُت پھش، اَسہِ دوٚپ، اوہو، اگر یہِ بیٛاکھ ترٛایہِ، تیٚلہِ وَنو۔ أسۍ چھِ پرٛاران دوٚیمِس، سُہ کر ترٛایہِ دوٚیِم؟ تٔمۍ ترٛاو دوٚیِم تہِ، أسۍ چھِ پرٛاران ترٛیٚیِمِس۔ نتہٕ لیکھا تَتیُک مُسلمان کہِ تُلمُلہِ چھِ بھگؤتی ٲس اکھ بٹنۍ اکھ، اَتہِ اوس تُلمُلہِ اکھ پیٖر، تٔمِس کٔر تُلمُلہِ 12 ؤرین اَمہِ بٹنہِ سیوا، پتہٕ دِژٕس تٔمۍ جاے، ٲس دوٚپنَس، گژھ بِہہ ہُتٮ۪تھ۔ افسوس چھُ مےٚ پننٮ۪ن اِنٹلیکچُوَلن پٮ۪ٹھ، یِم زَن پننِس پانَس دَپان، اَسہِ چھِ 20، 30 تہٕ 50، 50، 100 کِتابہٕ لیچھمٕژ، there was nobody to contradict them. تَتھ کوٚر نہٕ دوٗردرشن سے کوٚر ایک ڈاکیومنٹری چینل۔ بٹن ترٛٲوٕس اَستان۔ کوٚت وٲتۍ أسۍ؟ یہِ گوٚو للیشوری کٔر واکھ۔ سۄ بنے للہِ عارفہ۔ یوٚتام سۄ للہِ عارفہ بنے، توٚتام آو نہٕ سانٮ۪ن بٹن اَتھ کُن ہٮ۪س۔ کیٛازِ بنے للہِ؟ یوٚتام تِمو تٔمۍ سُنٛد مزار بنوو، دوٚپُکھ، أمِس حظ چھِ قبر، توٚتام چھُنہٕ سٲنِس بٹس پتہٕے۔ یہِ ہسا مُسلمان کِنہٕ یہِ ہسا؟ تِمو کوٚر پنُن ناو، تِمو بنوو للہِ عارفہ، تِمو بنوو تٔمۍ سُنٛد مزار، تِم چھِ تَتھ پٮ۪ٹھ یہِ جان کران تٔمِس۔ مگر ہُم اِنٹلیکچُوَل کوٚر سورُے ہُہ۔ بہٕ کرٕ وِنمر پرٛارتھنا اَوِناش جی یَس۔ اَوِناش جی، مےٚ ووٚن گۄڈَے کہِ یِمو یۄس وٕنکیٚنَس یہِ کٲم کٔر، أسۍ روزو ہمیشہِ قرض دار۔ یہِ قرض ہٮ۪کو أسۍ تیٚلی نکھوٲرِتھ، اگر سٲنِس پرٛٮ۪تھ کُنہِ گرس منٛز یہِ فوٹو آسہِ۔ ژھانٛڈُن چھُنہٕ کُنہِ، یَتھ کٔرِو ییٚتہِ فوٹو موبایلَس پٮ۪ٹھ، پَتہٕ کٔرِوس پرٛنٛٹ آوُٹ، رۄپیہِ 20، 25 لَگَن تَتھ، گرس منٛز تھٲیِو بَغٲر، پنٛنِس ٹوٗپۍ کُٹھِس منٛز تھٲیِو۔ لَلہِ ہٕنٛز کِتاب أنِو، واکھ پٔرِو، وٕچھِو تَتھ منٛز کیٛاہ چھُ لیوٗکھمُت۔ بہٕ پَرٕ اَکھ واکھ، اگر اِجازت آسہِ۔ ماتر شکتی منٛز۔ کینٛژن رٔنٛگۍ چھے شِہِج بوٗنۍ، نٮ۪بر نیری شُہُل کران۔ کینٛژن رٔنٛگۍ چھے بَرٕ پٮ۪ٹھ ہوٗنۍ، نیرو نٮ۪بر تہٕ زنٛگ کھیٚیہِ۔ کینٛژن رٔنٛگۍ چھے اَدل تہٕ بدل، کینٛژن رٔنٛگۍ چھے زدل ژھل۔ پانس پرٛژھِو، تۄہہِ پٮ۪ٹھ ما چھُ اکھ، تُہۍ کتھ کیٹگری منٛز چھِو؟ یا آپ پر نربھر ہے۔ بہٕ کرٕ احباب جی گُزٲرِش کہِ تِم ترٛاوَن پرکاش آز ییٚتہِ۔